موج بیٚنہِ پردٕ کرِ نہٕ، نماز پرِ نہٕ، حیا کرِ نہٕ، شریعت پالہِ نہٕ، اسلام پالہِ نہٕ، أمِس کیُتھ محبتِ خدا تہٕ محبتِ رسول؟ اللہ اکبر۔ یۄس نہٕ نماز پرِ، أمِس کتہِ محبتِ خدا تہٕ محبتِ رسول؟ پگاہ کھٮ۪مو قربان ناٹہٕ، معٲفی دیٖزیو، بران مت ماننا۔ قربان مازٕے ہوت چھُنہٕ کھیوٚن میانیو جوانو، اسلامی بیٚنیو۔ ابراہیم کو یاد کر کے وہاں کا فلسفہ سمجھنا ہے اور اللہ کا سچا وفادار بندہ بننا پڑے گا۔ سبحان اللہ۔ کیازِ رب دپان، "لن ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى۔" دپان، "او جانور ذبح کرن والیو، مےٚ نہ چھُنہٕ تُہنٛدٮ۪ن جانورن ہُنٛد ماز تہٕ خوٗن مےٚ نِش واتان، بلکہِ تُہنٛدٮ۪ن دِلن ہُنٛد تقوی۔" تۄہہِ کوتاہ چھُو ٹوٹھ پنُن خدا، تۄہہِ کۭتیاہ محبتہٕ سان کوٚروٕ یہِ قربٲنی پیش۔ بس۔ حضرت ابراہیمن دیُت نہٕ واپس زبٲنۍ سۭتۍ جواب، وارٕ بوٗزِو۔ أمۍ کیٛاہ نژنو؟ سرِ مبارک ہِلرووُن، بس یُتُے۔ اہن حض آ ہاجرہ، تُہۍ زٕ ماجہِ پٔتھٕر یتھ بیابانس منٛز ترٛاوُن، یہِ تہِ چھُ مےٚ کٔمۍ سُنٛد حُکم؟ خداے سُنٛد۔ ہاجرہن تُج نہٕ کرٛٮ۪کھ کینٛہہ۔ دَپٮ۪کھ، خاندارِنۍ چھِ یَن ترٛاوُن ژٕ تنہا، ژےٚ چھُے نہٕ احساسٕے، معاذ اللہ۔ أسۍ کٔمِس ترٛٲوِتھ ییٚتہِ؟ أسۍ کیٛاہ کرو ییٚتہِ؟ نہیں۔ مےٚ آیہِ یقیٖن واجِنۍ واللہ۔ دوٚپُن، خلیل اللہ، ییٚلہِ یہِ میٲنِس رۄبہٕ سُنٛد آرڈر، بس رضیت باللہ، بہٕ تہِ چھَس پننِسٕے خدایہِ سٕنٛدِس حُکمس پٮ۪ٹھ رٲضۍ۔ سبحان اللہ۔ پننِس خدایہِ سٕنٛدِس حُکمس پٮ۪ٹھ یہِ رٲضۍ، ییٚلہِ یہِ میٲنِس رۄب سُنٛد آرڈر، بہٕ تہِ چھَس تَہنٛدِس حُکمس برونٛہہ کنہِ کلہٕ جھُکاونہٕ خٲطرٕ۔ اے جوانو، آپ کے لیے آخری پیغام، بیٚنٮ۪ن خٲطرٕ تہِ کوٚرُم، بُزرگن خٲطرٕ ابراہیم مثالٕے مثال، مگر میانیو جوانو، ییٚلہِ پروردگار سٕنٛدۍ خلیلن ووٚن فرزندس، "ولا گوٚبرا، بہٕ آسے خواب وٕچھان، بہٕ چھُسے ژٕ ذبح کران، بہٕ چھُسے ژٕ کیٛاہ کران؟" خلیل اللہ سٕنٛدِ نیٚچوۍ ووت نہٕ واپس۔ مالیا، ژٕ کیُتھ سا مول چھُکھ، خداے سٕنٛدِ حُکمہٕ خٲطرٕ کرکھ مےٚ ذبح؟ ژےٚ چھُسے نا بہٕ ٹوٹھ کینٛہہ؟ ژےٚ چھُسے نا بہٕ ٹوٹھ کینٛہہ؟ ژےٚ چھُسے نا بہٕ ضروٗرت کینٛہہ؟ نا، نا، نا۔ قرآن مجید دپان، خلیل اللہس ووت پنُن وفادار نیٚچوٗ، دوٚپنس، "افعل ما تؤمر۔" آے میانہِ بابہٕ، ژٕ کر تی ییٚمیُک ژےٚ حُکم خداین دیُتُے۔ ستجدنی ان شاء اللہ من الصابرین۔ پنُن نیٚچوٗ لبہِ ہن صبر کرن وول۔ ابراہیمن دِژ قربٲنی کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز قربٲنی کٔرٕن بیٚیہِ؟ کُس کوٚرُن قربٲنی خٲطرٕ پیش؟ میانیو عزیٖزو، اوے دوٚپُم، مازٕے یوت چھُنہٕ کینٛہہ میانیو عزیٖزو کھیوٚن، بلکہِ قربٲنی ہٕنٛدِس فلسفس چھُ سنُن۔ اللہ تعالیٰ سٕنٛدِس حُکمس کۭژاہ قدر کٔر خلیل اللہن۔ حُکمِ خدا چھُ نیٚچوِس لاگ، نیٚچوِس لاگ۔ اور بیٹا بھی کتنا وفادار خدا ہے۔ دوٚپنس، میانہِ بابا، ییٚلہِ ژٕ تیار گوٚکھ میٲنِس خداے سُنٛد حُکم بجا اننہٕ خٲطرٕ، تو میں کیوں تیار نہ ہو جاؤں گا؟ لاگ میٲنِس ۂٹِس شرٛاکھ، پھر دیکھنا یہ بچہ ناصبر بے صبر نہ بنے گا، صبر کر کے چھری گلے پر قبول کر لے گا۔ سبحان اللہ۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھلائے کس نے اسماعیل کو آداب فرزندی؟